اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان بیٚیہِ اَکہِ پھِرِ تُہنٛدِس خدمتس منٛز حٲضِر۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ زِ تُہۍ چھِو یہِ چینل میٲنۍ لایک کران، سبسکرائب کران تہٕ پنٕنۍ تاثرات چھِو کمنٹو ذٔریعہٕ مےٚ تام واتناوان، یِم میانہِ خٲطرٕ مشعلِ راہ چھِ تہٕ میانہِ خٲطرٕ حوصلہٕ افزٲیی چھِ۔ انشاءاللہ تُہُنٛد ساتھ یِتھے پٲٹھۍ برقرار روزِ، أسۍ واتناوون یہِ چینل بین الاقوٲمی سطحس پٮ۪ٹھ تہٕ پوٗرٕ عالمس منٛز گژھِ کٲشِر مرثیہِ زٲنیاب تہٕ متعارف۔ آز تُلون أسۍ بیٛاکھ اکھ مضموٗن، ییٚمیُک ناو چھُ مضموٗنِ نرگس۔ سٮ۪ٹھاہ مشہوٗر و معروٗف مضموٗن چھُ تہٕ أسۍ کرو امہِ مضموٗنُک آغاز حمدٕچ ہیٚرِ پٮ۪ٹھٕ۔ انشاءاللہ پکناوون یہِ مضموٗن أسۍ سلسلہٕ وار برونٛہہ تہٕ آز کرو پیش امہِ مضموٗنُک گۄڈٕنیُک قسط تہٕ یہِ چھُ مضموٗنِ نرگسُک حمد۔ ؤلِو بوزو مضموٗنِ نرگسُک یہِ گۄڈٕنیُک قسط۔ یا اللہ۔ چھُس وُچھان چٲنۍ عینِ حکمتا۔ از ہر دیدہ نرگس آب ہر، امیُک پرٛٮ۪تھ برگا حکمت العین۔ کوٚر شرح شمع غنچۂ خاموشین۔ ونن گوٲے مےٚ زِ ریاضی زِ ہوشین۔ اما دل بے بصیرتس آب تاریک فکرِ خطا۔ کرِ محتاج قدا زن آب ہر۔ یہِ اوس الست کہِ پیمانہٕ جامِ جہاں نما کھۄتہٕ روشن۔ کوٚرمُت دُنیہٕکۍ زہر پیالٕکۍ نوشین۔ ین بلا یہِ بلایہِ دُنیا، کوٚرُن لبریز نفسُک قدا۔ سپُن بالکل باغی تہٕ بدہوا۔ زن چھُ رستہٕ باغ رد و قدا۔ چھم دِلس تِژھٕے سیٲہی معصیتا۔ دِمسَے نسبتا لالس سۭتۍ تتھ گژھِ داغا۔ کرٮ۪س نہٕ اشکہِ شبنم گِلو، تیُتھُے دزٮ۪س دِلو۔ آسہِ ہے دِل میون نو گُلس ہم رنگ، حدیقہِ جہانس چھُ ننگ۔ یُتھ حد کس گُلہِ چشمو۔ عیون سٕنٛدۍ پٲٹھۍ کرِ خۄشک اکے نظرِ آبِ صد دریاو چشمو۔ نرگس باغس أمۍ سُنٛدُے نظارہ، کرٮ۪س بیمار تہٕ نظارہ۔